Auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Derce pancum. Azce esparun. Poizmi cemalsin di ordu zorim lesin. Zorim sabak yatna avçu guftugu ki adab. Petken çat ki alfaz dit. Bat kaatna, çukul khori, kalli khulna, malamat, badgumani, اَمہِ پتہٕ چھِ بَن کَنہِ یُس لیسَن دِتھ چھُ اَمیُک پَرو أسۍ اَکھ پیریگراف گُفتگوٗ کے آداب ہمیشہ مُناسب آواز سے گُفتگوٗ کیا کرو آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والی کو ناگوار گزرے بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے نہ اس قدر روک روک کر بولو کہ سننے والے کا جی اکتا جائے جس کی سے گفتگو کرنا ہو تو اول موقع اور وقت کو دیکھ لو بات کیسی ہی اچھی یا ضروری ہو لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی کسی کی بات کاٹنا سخت عیب ہے جب تک دوسرے شخص کی گفتگو ختم نہ ہو تم ہرگز اپنی بات شروع نہ کرو البتہ کوئی سخت ضرورت ہو تو اول اس شخص سے معافی مانگو تب بات کہو یہ میں لیسنُک یُس زَن کہِ ناو چھُ اَتھ چھُ گُفتگوٗ کہِ آداب ناو اَتھ منٛز چھِ کیٚنٛہہ الفاظ یِمَن ہُنٛد معنی اَسہِ ضروٗری سَمجھُن چھُ تِمَن ہُنٛد معنی چھُ اَسہِ یَتَتھ دِتھ گۄڈنیُک لفظ چھُ بات کاٹنا بات کاٹنا گوٚو کٲشِر پٲٹھۍ وَنو أسۍ کٲنٛسہِ کَتھ ژَٹٕنۍ کَتھِ منٛز کَتھ وَنٕنۍ کِسی کی بات مےٚ دخل دِنہٕ کانٛہہ آسہِ کَتھ کَران یَکدَم ژھُنُس منٛزٕ کَتھ ؤنِتھ تٔمۍ آسہِ نہٕ وۄنۍ برابر کَتھ کٔرمٕژ کیٚنٛہہ دوٚیِم چھِ چُگل خوری گٔے کٲنٛسہِ پَتہٕ کَنہِ بوٚر ژَٹُن پیٖٹھ پیٖچھے بُرایی کَرنا کَلی کھُلنا گوٚو ییٚلہِ کانٛہہ پۄزُر برونٛہہ کُن یِوان چھُ سَچایی ظٲہِر ہُنا مَلامت مَلامت گوٚو بُرا بَلاے کیٚنٛہہ نا کٲنٛسہِ سۭتۍ غلط زبان استعمال کَرٕنۍ بدگُمانی بدگُمانی گوٚو غلط فہمی گُفتگوٗ گُفتگوٗ گٔے بات چیٖت آداب آداب گوٚو طٔریٖقہٕ کَتھ کَرنُک طٔریٖقہٕ گُفتگوٗ کے آداب گٔے کَتھ کَرنُک طٔریٖقہٕ دھیمی دھیمی گوٚو آہِستہ مدار مدار جی اُکتانا گوٚو تنٛگ یُن ایب گوٚو نوٚکُس یہِ سبق چھُ اَسہِ پَرُن آزٕ ہمیشہ مُناسب آواز سۭتۍ گُفتگوٗ کیٛاہ کَرو ییٚلہِ زَن تُہۍ کٲنٛسہِ سۭتۍ کَتھ ٲسِو کَران تہٕ یُس آواز تُہٕنٛز آسہِ یہِ گژھِ مُنٲسِب آواز آسٕنۍ کَتھ کَرٕنۍ وِزِ نہٕ گژھِ آواز نہٕ تو اِتنی دھیمی ہو کہِ سُنایی نہٕ دے اور نہٕ اِتنی سخت کہِ سُننے والی کو ناگوار گُزرے نہٕ گژھِ تیٖژاہ لوٚژ آسٕنۍ آواز یہِ بیٛاکھ بوزی نہٕ یہِ تُہۍ وَنان چھُو نہٕ گژھِ تیٖژاہ بَڑِ آسٕنۍ زِ بیٚکِس کیٛاہ گژھِ ناگوار بیٚکِس گژھِ یِتھَے ہیوٗ تَس باسہِ یہِ چھُ شرارت کَران بولنے مےٚ اِس قدر جلدی نہٕ کَرو کہِ دوٗسرے کو بات مےٚ دوٗسرے کو بات سَمٕجھ مےٚ نہ آیے تیوٗت تیز تہِ گژھِ نہٕ کَتھ کَرٕنۍ کیٚنٛہہ یوٗت نہٕ بیٚکِس فِکرِ طریٖقہٕ کیٛاہ وَنان چھُ نہٕ اِس قدر روک روک کَر بولو کہِ سُننے والے کا جی اُکتا جایے نہٕ گژھِ تیوٗت مدار مدار کَتھ کَرٕنۍ زِ یُس بوزَن وول آسہِ سُہ کیٛاہ یی تنٛگ یہِ کَتھ بوزان بوزان جِس کِسی سۭتۍ گُفتگوٗ کَرنا ہو تو اول موقع اور وقت کو دیکھ لو ییٚلہِ تہِ کٲنٛسہِ سۭتۍ کَتھ کَرٕنۍ آسہِ گۄڈٕ گژھِ یہِ وقت وٕچھُن یہِ موقعہٕ وٕچھُن یہِ چھا کَتھ کَرُن موقعہٕ کِنہٕ کیٚنٛہہ چھُنہٕ بات کٲنٛسی ہی أچھی ہو یا ضروٗری ہو لیکِن بے موقع یا بے وقت کہو گے تو ضروٗر بُری معلوٗم ہوگی اگر أسۍ کَتھ کَرو کٲنٛسہِ سۭتۍ مگر یہِ کَتھ کَرنُک مُنٲسِب وقت آسہِ نہٕ کیٚنٛہہ کَتھ کۭژاہ تہِ اَصٕل آسہِ مگر بیٚکِس چھِنہٕ کَتھ بیٚہوان کیٚنٛہہ تَتھ چھِنہٕ ٹھیٖک باسان کیٚنٛہہ کِسی کہِ بات کَٹنا سخت ایب ہے أتھۍ سۭتۍ چھِ یہِ چیٖز تہِ خیال تھاوُن اگر کانٛہہ کَتھ کَران آسہِ تَس کَرو کَتھِ منٛز کَتھ تَس دِمو نہٕ کَتھَے کَرنہٕ کیٚنٛہہ یہِ چھُ واریاہ نوٚکُس اِنسانَس منٛز جب تک دوٗسرے شخص کی گُفتگوٗ ختم نہٕ ہو تِم ہرگِز اپنی بات شروٗع نہٕ کَرو یوٚتتھ